لفظ یِن استعمال کرنہٕ کیٛاہ؟ ایجاب تہٕ قبول۔ اصل پٲٹھۍ شرعی حدوٗدن اندر اندر ییٚلہِ یِم چیٖز دۄشوے یِم زٕ وٲڈ یِم اصل پٲٹھۍ ادا یِن کرنہٕ، نکاح سپدیو۔ اتھ نکاحس ییٖژاہ برکت، اوٚتام چھِ یِم وۄپر، مگر وۄنۍ رلے یِم اکھ أکِس سۭتۍ یوٗتاہ، یِم بنے اکھ أکۍ سٕنٛدِس جسمس لباس۔ یِم بنے اکھ أکۍ سٕنٛدِس جسمس، یِم بنے اکھ أکِس ستر، یِم بنے اکھ أکِس پردٕ۔ وۄنۍ گژھِ نہٕ امہِ پردٕ مٔنٛزۍ نٮ۪بر نیرٕنۍ کتھ۔ اگر عٲب نٮ۪بر درٛاو، تیٚلہِ چھُنہٕ خطر۔ وۄنۍ ہیٚکہِ أمِس کورِ منٛز عٲب ٲسِتھ۔ مرد گژھِ تیُتھ آسُن، یہِ عٲب گژھِ نہٕ امہِ نٮ۪بر نیرُن۔ اگر درٛاو، تیٚلہِ چھُنہٕ نکاح یِمن صحیح، تیٚلہِ چھُنہٕ رشتہٕ یِمن سمجھٕے آمُت۔ وۄنۍ آسہِ أمِس مردس منٛز کانٛہہ عٲب، یہِ گژھِ نہٕ کوٗر، تُہنٛز خاندارِنۍ گژھِ نہٕ پنٕنۍ وٮ۪سن ونٕنۍ، تاکہِ اگر معموٗلی کتھ گٔمٕژ آسہِ خلوتس منٛز یِمن دۄن بٲژن، فرمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اگر یہِ معموٗلی، یہِ کون آسہِ نہٕ رازٕچ کتھ، یہِ کون آسہِ معموٗلی کتھ یِمن بٲژن دۄن درمیان گٔمٕژ، اگر یہِ لڑکہٕ ووٚتھ تہٕ پننٮ۪ن یارن ووٚنُن، اگر یہِ کوٗر ؤژھ تہٕ پننٮ۪ن وٮ۪سن ؤنِن یہِ کتھ، فرمووُکھ، لعنت ٲسِن تٔمِس شخصس پٮ۪ٹھ، ییٚمۍ یہِ راز فاش کوٚر۔ تٔمِس پٮ۪ٹھ ٲسِن خداے سٕنٛز لعنت، تٔمِس پٮ۪ٹھ ٲسِن فرشتن ہٕنٛز لعنت، تٔمِس پٮ۪ٹھ ٲسِن تمام لُکن ہٕنٛز لعنت، ییٚمۍ یِمو بٲژو دۄیو دۄشوٕے یا أکۍ یہِ راز فاش کوٚر۔ اَسہِ معموٗلی کتھ۔ کیٛازِ؟ تیٚلہِ ما روٗد ستر کِہیٖنۍ؟ تیٚلہِ ما روٗد پردٕ؟ کیٛازِ قرآنن ووٚن، "ہن لباس لکم وانتم لباس لہن۔" اے مردو، یِم خاتوٗن تُہُنٛد لباس، اے خاتوٗنو، یِم مرد تُہُنٛد لباس، تُہۍ چھِو اکھ أکِس لباس۔ لباسٕچ کٲم چھِ، أنٛدرٕ چھُ بدنس عٲب، لباس چھُ چھُپاوان، پردٕ کران۔ اگر أمۍ خاندارنہِ پردٕچ کٲم دِژ، تیٚلہِ چھِ خاندارِنۍ۔ اگر أمۍ خاندارن پردٕچ کٲم برابر دِژ، أمۍ سرپوش، ترٛامہِ منٛز کیٛاہ چھُ پتہ چھَنہٕ کِہیٖنۍ، اَتھ چھُ پٮ۪ٹھ سرپوش آسان، چھُ ڈٔکِتھ آسان۔ سرپوش ووٚتھ تھوٚد تہٕ یہِ گوٚو ظٲہِر۔ چھُنا؟ یہِ گوٚو نا ظٲہِر؟ تیٚلہِ کیٛاہ خطر چھُ اَتھ؟ نہ، تیٚلہِ چھُنہٕ خطر اَتھ کِہیٖنۍ۔ تیٚلہِ کوٚر أمۍ پامال یہِ رِشتہٕ۔ یہِ چھُ پاک رِشتہٕ۔ یہِ چھُ تیوٗتاہ کمزور، زٲویُل رِشتہٕ۔ یہِ چھُ کینٛژن الفاظن منٛز بنٛد آسان۔ اگر کانٛہہ شخص ماجہِ سۭتۍ بے ادبی کرِ، کانٛہہ شخص ماجہِ تھدِ ونہِ کینٛہہ، تھدِ نہٕ کینٛہہ، لایس تہِ، گۄنہگار گژھِ، مگر موج چھِ تیٚلہِ تہِ موجوٗد۔ مٲلِس، أمِس ماجہِ تہٕ أمِس اولاد سُنٛد رِشتہٕ ژھیٚنہِ نہٕ اَمہِ لاینہٕ سۭتۍ۔ ما ژھیٚنہِ؟ أمِس وَنو، یہِ چھُ اولادِ نافلک، مگر اولاد تہِ چھُ۔ اگر اولاد مٲلِس کھکھٕر تہِ دی، اللہ تعالیٰ دِیِن تٔمِس۔ مگر تیٚلہِ تہِ چھُس اولاد۔ تیٚلہِ تہِ وَنوس اولاد، دَپوس نہ نالایق چھُ، مگر اولاد، اولادِ نافلک چھُ۔ مگر اگر ییٚمہِ ساتہٕ یُس یہِ بٲژن دۄن ہُنٛد رِشتہٕ چھُ آسان، اگر الفاظن منٛز فرق گٔے، رِشتے مۄکلہِ۔ رِشتے مۄکلہِ۔ کُس؟ یہِ چھُ کینٛژن الفاظن منٛز بنٛد آسان۔ اگر کُنہِ ساتہٕ اسان اسان تہِ ووٚننس، "نیر، مےٚ ترٛٲومکھ"، مےٚ سا کتہِ چھُ اجازت وۄنۍ اَسہِ؟ بس زندگی گُزارٕنۍ یِمن یِکوَٹہٕ ما چھُ؟ یہِ چھُ الفاظن منٛز بنٛد۔ تُہۍ چھِو کتھ پٮ۪ٹھ فِکر تران؟ تاکہِ اصل کتھ چھو پتہ، نکاحن پٮ۪ٹھ گوٚژھ اصلی طلاقُک واز یُن پرنہٕ۔ نکاحس پٮ۪ٹھ گوٚژھ طلاقُک واز یُن پرنہٕ۔ کیازِ؟ أمِس مردس گژھِ پتہ آسٕنۍ طلاق کمو پیٖنتیو سۭتۍ چھُ گژھان۔ أسۍ چھِ کُنہِ ساتہٕ اسان اسان بٲژن، بٲژ زٕ چھِ پانہٕ ؤنۍ اسان اسان سۄ کتھ ژھٕنان ؤنِتھ، أمِس چھِ طلاق چھُ پٮ۪وان۔ أسۍ چھِ وَسان یہِ فقرہ۔ نہ چھُ خاندارنہِ پتہ آسان طلاق کمہِ سۭتۍ چھُ پٮ۪وان، نہ چھُ مردسٕے پتہ آسان طلاق کمہِ سۭتۍ چھُ۔ بٲژن دۄن چھِ تیوٗتاہ پانہٕ ؤنۍ دوٗرٮ۪ر گوٚمُت، تِم الفاظ پانہٕ ؤنۍ یِمو ؤنۍمٕتۍ۔ زیادٕ پہن مردن تِم الفاظ أمۍ ؤنۍمٕتۍ۔ اور أمِس چھُ احساس گژھان، ؤری واد چھِ آسان گٔمٕتۍ، تَمہِ پتہٕ چھِ بچہِ آسان زامٕتۍ، مگر طلاق چھُ آسان یِمو کرتن دیُتمُت۔ گوٚو گۄڈٕنیتھ گژھِ أمِس مردس نکاح کرنہِ ییٚلہِ درٛاو، أمِس گژھِ گۄڈٕنیتھ پتہ آسٕنۍ، نکاح کرُن چھُ سہل، یہِ چھُ مےٚ پتہ کہِ دۄن گواہن برونٛہہ کنہِ چھُ مےٚ کٲنٛسہِ کورِ ہُنٛد نفس پننِس نفسس پٮ۪ٹھ قبوٗل کرُن، اَتھ گژھن برونٛہہ کنہِ زٕ گواہ آسٕنۍ۔ گوٚو نکاح۔ نکاح چھُ پھُٹان، چھُ پھُٹان اَکہِ معموٗلی کتھِ سۭتۍ کُنہِ ساتہٕ۔ جوک چھُکھ ژٕ پننہِ آیہِ کران، جوک چھُکھ ژٕ پننہِ اندازٕ کران۔ کُنہِ ساتہٕ آسان نکاح پھُٹمُت، مگر احساس چھُنہٕ آسان۔ تَوَے چھُ کینٛژن اِمامن ہُنٛد طریٖقہٕ۔ تِم ٲسۍ پرٛٮ۪تھ دۄہ شامَس ییٚلہِ واپس یِوان ٲسۍ گرٕ، تِم ٲسۍ تجدیٖدی نکاح کران۔ تِم ٲسۍ تجدیٖدی نکاح کران۔ نکاح اوس نَیہِ سَرٕ گژھان، تِم ٲسۍ نَیہِ سَرٕ ژھٕنان شامَن نکاح کٔرِتھ۔ آز چھُنہٕ آسان نَیہِ سَرٕ مولوی صٲب اَنُن کینٛہہ۔ تِم ٲسۍ تجدیٖد گوٚو نَیہِ وَرٲے ٲسۍ نکاح دِوان۔ اَسہِ کیٛاہ پتہ بنٛد چھُ بشر، بنٛد چھُ بشر۔ مےٚ ما آسہِ تِژھ کانٛہہ کتھ ژٔجمٕژ نیٖرِتھ، مےٚ ما آسہِ کانٛہہ کتھ نیٚبرٕ کنہِ کٔرمٕژ، تاکہِ اگر کُنہِ ساتہٕ بٲژو دۄیو منٛز اکھ نفر کٲفِر گوٚو، اکھ نفر کٲفِر گوٚو، تِم چھِ گۄڈٕنیتھ نکاح ژھٕنان پننہِ خاندارنہِ سۭتۍ۔ کیٛازِ یِمو چھُ آسان مُسلمانو پانہٕ ؤنۍ نکاح کوٚرمُت۔ مرد درٛاو یا گری چھُ، أمۍ ووٚن کانٛہہ کتھ، ییٚمہِ سۭتۍ یہِ أمِس کُفُر لوٚگ۔ یُس مےٚ ٹایم آسہِ، بہٕ وَنہٕ ہا تۄہہِ، وٕنکیٚن چھِ اَسہِ سٲنۍ نوجوان تِم ریکارڈ گٮ۪وان، یَتھ منٛز تِمن ریکارڈن منٛز چھِ تِمو ریکارڈ لیکھن والیو أمِس محبوٗبس تِم تعریٖف کٔرمٕتۍ، یِم تعریٖف کٔمِس شوٗبن؟ خۄدایس۔ تِم ریکارڈ چھِ کینٛہہ، تَتھ چھُ باضٲبطہٕ وضاحت آمٕژ کرنہٕ، لیکھنہٕ آمٕتۍ تِم باضٲبطہٕ کِتابن منٛز تِم لفظ۔ ریکارڈن منٛز چھِ تِم کینٛہہ شعر یِم کٔمِس شوٗبن، مگر أمۍ ریکارڈ لیکھن وٲلۍ چھِ کٔرمٕتۍ أمِس محبوٗبس پننِس۔ شوٗبن کٔمِس؟ علماء چھِ فرماوان، فتوا چھُ یتھ کتھِ پٮ۪ٹھ، ییٚمۍ مردن یہِ ریکارڈ ووٚن، ییٚمۍ مردن یہِ ریکارڈ ووٚن، یِم شوٗبہن تعریٖف خۄدایس، مگر أمۍ ووٚن ریکارڈ مزاحیہ اندازس منٛز، أمِس چھُ حُکمِ کُفر لگان۔ اگر أمِس، یا مرد چھُ یا زٔنۍ چھُ، یِمو دۄیو منٛز یِم الفاظ تہِ کُنہِ ساتہٕ کٲنٛسہِ ؤنۍ، مرد گوٚو کٲفِر، زٔنۍ چھَنہٕ کٲفِر، یِمن پھُٹان اَمہِ ساتہٕ نکاح۔ یِمن چھُ گۄڈٕنیتھ پھُٹان نکاح۔ کیٛاہ چھُ پھُٹان؟ یِمن چھُ گۄڈٕنیتھ نکاح پھُٹان۔ پتہٕ اگر ہُہ توبہٕ کرِ، توبہٕ کٔرِتھ چھُ نَیہِ سرٕ أمِس پتہٕ تجدیٖد نکاح۔ کیٛازِ؟ أکِس وقتس منٛز روٗدۍ نہٕ یِم دۄشوے مُسلمان، زٔنۍ ٲس مُسلمان، مگر ییٚمۍ مردن چھُ أمِس درٛاے ٲسہٕ ہٕنٛدۍ الفاظ خۄداے سٕنٛدِس وحدانیتس خلاف۔ یا کُنہِ ساتہٕ زٔنی چھِ گِنٛدان گِنٛدان کُنہِ ساتہٕ کانٛہہ ریکارڈ وَنان، اَتھ منٛز آیہِ تِم الفاظ یِم تعریٖف خۄدایس شوٗبن، مگر أمۍ ژھٕنۍ کٔرِتھ۔ یہِ چھُ آسان پننہِ مستی سۭتۍ۔ اَمہِ ساتہٕ چھُ یہِ کٲفِر گژھان۔ اگر اَمہِ پتہٕ یہِ توبہٕ تہِ کرِ، نوٚو کلمہٕ تہِ پرِ، تجدیٖدِ ایمان تہِ کرِ، مگر أمِس چھُ تجدیٖد نکاح کرُن۔ یعنی اگر یہِ کتھ وَنہٕ، بیٛاکھ چھُ یہِ کہِ کُنہِ ساتہٕ چھُ بٲژن دۄن درمیان تیٖژاہ تلخ کلٲمی گژھان گرس منٛز، مگر اَمہِ ساتہٕ گژھن یِم روزٕنۍ محتاط، اَمہِ ساتہٕ گژھن روزٕنۍ محتاط۔ شرارت کھوٚت، شرارت گٔے سوار دٮ۪ماغس پٮ۪ٹھ۔ أمِس مردس یا زنہِ چھُنہٕ وۄنۍ بوزنہٕ یِوان۔ مےٚ ؤنۍتو زنہِ ہٕنٛز کتھ، اگر زٔنۍ وَنان مےٚ ترٛوو مسلہٕ، اَمہِ سۭتۍ چھُنہٕ طلاق پٮ۪وان۔ مگر اگر مرد وَنہِ، اَمہِ سۭتۍ چھُ یکدم طلاق پٮ۪وان۔ کیٛازِ طلاقُک حق، طلاق دِنُک حق کٔمِس چھُ؟ مردس۔ مرد ہیٚکہِ طلاق دِتھ۔ اگر مردن کُنہِ ساتہٕ شرارت کھوٚت، خاندارنہِ کھٲر شرارت، بچن کھٲر شرارت، شرارت کھٲر حد کھۄتہٕ زیادٕ، دٮ۪ماغ چھُنہٕ کٲم کران۔ دٮ۪ماغ چھُنہٕ کٲم کران، یہِ چھُ أتھۍ شرارتس منٛز ژھٕنان تیُتھ لفظ ؤنِتھ، شرارت چھِ وسان، یہِ چھُ دَپان مےٚ کیٛاہ چھُ کَتھ کران۔ اگر أمۍ شرارتس منٛز تہِ ووٚن مےٚ ترٛٲومَکھ ژٕ، گوٚو أمِس پٮ۪ٹھ گوٚو طلاق، أمِس چھُ نَیہِ سرٕ وۄنۍ أمِس سۭتۍ نکاح پَرُن۔ عام پٲٹھۍ چھُوا تُہۍ وٕچھان، خبر کۭژاہ لڑٲے گژھِ، خبر کم الفاظ تِمن پٮ۪ٹھ مرد أمِس زَنہِ۔ اَمہِ پتہٕ چھُ نوٚو نِکاح یِوان پرنہٕ، اَمہِ پتہٕ ییٚلہِ وۄنۍ بچہِ زٮ۪ن، تِم کیٛاہ کرن؟ معاشرس منٛز کیٛازِ بُرٲیی زیادٕ؟ معاشرس منٛز کیٛازِ قدمن قدمن پٮ۪ٹھ بُرٲیی؟ بے حیٲیی کیٛازِ زیادٕ؟ اتھ چھُ ذمہٕ دار مول، اتھ چھُ ذمہٕ دار موج۔ اسہِ حض چھُ شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، یِم چھِ اکہِ دربار، اکہِ وتہِ کِنۍ تشریف نِوان، پٔتۍ کِنۍ چھُ بچہٕ اکھ۔ أکِس رِوایتس منٛز چھُ آمُت کہِ یِم بچہٕ چھِ بالہِ گِنٛدان۔ بال آیہِ دستگیٖر صٲبس نِش، پیرانِ پیٖر شیخ سید عبدالقادر جیلانی۔ اور بچہٕ باقٕے ژٔلۍ، اور اکھ بچہٕ آو نیٖرِتھ بچو منٛز، یہِ آو بڑٕ، أمۍ کوٚر حضرت، أمۍ دوٚپ، "بال دِیِو واپس۔" جُرتھٕے اوس نہٕ کٲنٛسہِ گژھان دستگیٖر صٲبس برونٛہہ کُن گژھنس۔ دستگیٖر صٲبن فرموو پننٮ۪ن مُریٖدن، أمِس بچہٕ سُنٛد نفر کٔرِو پتہٕ۔ یُس بچہٕ ییٚمہِ آیہِ آو، اَسہِ برونٛہہ کُن چھُ بحران یِنس، یہِ آو، أمۍ کوٚر مُطالبہٕ اَسہِ سۭتۍ، بال دِیِو۔ وٕنکٮ۪ن کۭتیاہ نوجوان چھِ یِمن نہٕ زِٹھٮ۪ن ہُنٛد احساس، یِم زِٹھٮ۪ن نالس تہِ تھپھ ترٛاوان۔ بہٕ وَنہٕ تۄہہِ اصل وجہ کیٛاہ چھُ یہِ۔ ییٚمہِ ساتہٕ اِنسانس یہِ حیا چھُ وۄتھان، اصل مقصد، اصل کاز کیٛاہ چھُ یہِ حیا وۄتھنُک کاز کیٛاہ چھُ آسان؟ اگر یِمن زِٹھٮ۪ن أسۍ وَنو، پتھ کالہِ زِٹھِس برونٛہہ کُن اوس نہٕ پوٗژ کتھ بہران کرنس، چھُنہ؟ مگر از چھُ، اگر کوٗنٛس آسہِ سگریٹ چٮ۪وان، سگریٹ چیوٚن چھُ گۄناہ۔ اگر سگریٹ چٮ۪وان، زیُٹھ ہیٚکہِ نہٕ ؤنِتھ أمِس۔ اگر وۄنۍ وَنٮ۪س، یہِ کوٗنٛس چھُ یُتھ بے حیا، یہِ دَپٮ۪س، اَسہِ دِ ماچِس، یا دِ سگریٹ وٲلِس۔ یہِ چھا وۄنۍ بے حیا کِنہٕ چھُ با حیا؟ اصل چھُ کاز وٕچھُن، یہِ بے حیٲیی آیہِ کیٛازِ؟ ییٚلہِ دستگیٖر صٲبنِس دورس منٛز یہِ بچہٕ آو، أمۍ کوٚر مُطالبہٕ دستگیٖر صٲبس، بال دِ واپس۔ باقٕے بچہٕ ژٔلۍ۔ 10 بچو منٛز، 20 بچو منٛز آو اکھ بچہٕ نیٖرِتھ، ییٚمۍ یہِ جُرت کوٚر۔ دستگیٖر صٲبن فرموو توے پننٮ۪ن مُریٖدن، اَسہِ چھُ باسان ییٚمِس بچس چھُ نسل۔ کٲشِر پٲٹھۍ، یہِ گژھِ نہٕ پننِس مٲلۍ سُنٛد آسُن۔ کیٛازِ حل حلُک بنہِ نہٕ بے حیا۔ بے حیا ییٚلہِ تہِ بنان چھُ، کانٛہہ نتہٕ کانٛہہ غلطی چھِ آسان أمِس مٲلِس ماجہِ گٔمٕژ۔ ہسا یہِ ما چھُ وۄنۍ چون تہٕ میون وَنُن؟ یہِ چھُ دستگیٖر سُنٛد وَنُن۔ بیٚیہِ تہِ ییٚلہِ تِم دستگیٖرس مانن وٲلۍ آسن، یِم تَمہِ وقتہٕ آسن پتھ پتھ پکان پیرانِ پیٖرس۔ شیخ سید عبدالقادر جیلانی، تِہُنٛد عقیٖدٕ اوس برحق۔ تِم وٲتۍ، تِمو کوٚر معلوٗم یہِ بچہٕ کُس۔ تِم گٔے معلوٗم کران، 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 کران۔ أکِس نِش وٲتۍ، اَہن سا، یہِ چھُ کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد چھُ یہِ۔ تِمن ہسا تاوَن پیوٚو۔ دستگیٖر صٲبن ووٚن یِم، ژٕ وٕچھِو، یہِ بچہٕ آو۔ یہِ نہ چھُنہٕ عام وَنُن، یہِ ہا چھُ دستگیٖر صٲبن ووٚنمُت۔ یہِ چھُ دِوان، ییٚلہِ شامن گرٕ ووت، یہِ چھُ نظر۔ اَسہِ کیٛاہ گوٚو؟ ییٚلہِ یہِ بچہٕ دم لوٚگ، اَسہِ ما گٔے کانٛہہ غلطی؟ یہِ چھُ پننہِ خاندارنہِ۔ ژےٚ ما گٔیی غلطی؟ سۄ چھِ قسم تہٕ قرآن ہاوان۔ ٲخٕر وجہ کیٛاہ؟ ییٚلہِ وجہ گوٚو ژاران، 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 دوٚپُن، آ، ییٚمہِ ساتہٕ یہِ، ییٚمہِ دۄہ یہِ بچہٕ دم لوٚگ، اَمہِ دۄہ دۄہلہِ گوٚو أکِس مٮ۪وٕ وٲلِس نِش۔ کیٛاہ اوس؟ أکِس مٮ۪وٕ وٲلِس نِش مٮ۪وٕ اوس اَنُن۔ کیٛاہ اوس اَنُن؟ مٮ۪وٕ اوس اَنُن۔ ییٚلہِ مٮ۪وٕ وٲلِس نِش گوٚو، چھُنہ ییٚمہِ ساتہٕ ییٚمہِ دۄہ شامَن یہِ بَچہٕ دَم لوٚگمُت چھُ، یہِ چھُ تَمہِ دۄہ دۄہلہِ گوٚمُت أکِس مٮ۪وٕ وٲلِس نِش۔ مٮ۪وٕ وٲلِس ووٚنُن وۄنۍ، مےٚ ہسا گژھِ مٮ۪وٕ، مگر مےٚ ووٚن، یہِ مٮ۪وٕ چھا توٚت کِنہٕ موٚکُر؟ مٮ۪وٕ وٲلۍ ووٚنُس، مےٚ چھَنہٕ تہِ پَتہ، بہٕ ہٮ۪کہٕ نہٕ کٕلیر ؤنِتھ۔ أمۍ کٔڑ چندٕ منٛز سٕژن، أمۍ ترٛٲو ژوٗنٛٹھِس منٛز۔ ژوٗنٛٹھ چھا، دٲن چھا، کیٛاہ مٮ۪وٕ چھُ، ٹنٛگ چھا؟ أمۍ تُج چندٕ منٛز کٔڑٕن سٕژن، یہِ بٔروُن اَتھ ژوٗنٛٹھِس، أسۍ وَنو وۄنۍ ژوٗنٛٹھٕے۔ اَتھ چھُ زیادٕ پَہَن مٮ۪وٕ ییٚتہِ سُے۔ ژوٗنٛٹھِس منٛز بَڑوُن، اَتہِ درٛاو نا رَس۔